السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی، الصلاة والسلام علی رسول اللہ وبعد۔ قال النبی صلی اللہ علیہ وسلم، خیر الناس من ینفع الناس۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے شمار حمد و احسان، ییٚمۍ اللہ تبارک و تعالیٰ ہن أکِس عظیٖم رِشتس تحت أسۍ یتھ بستی اندر اسہِ یِنُک توفیٖقن بخشن۔ چونکہ اللہ تبارک و تعالیٰ ہن چھِ أسۍ سٲری ایمان کہِ عظیٖم نعمت سۭتۍ نوٲزمٕتۍ، اور ایمان کُے تقاضہٕ چھُ یہِ کہِ اللہ تبارک و تعالیٰ ہن چھِ أسۍ با ایمانن سۭتۍ حقوٗقن ہٕنٛدِس بُنیادس پٮ۪ٹھ تھٲومٕتۍ جوٗڑِتھ۔ تُہۍ سٲری مُسلمان سامعیٖن کیو ناظریٖن، تُہۍ چھِو زانان کہِ ییٚتھۍ ہفتس اندر گوٚو اکھ بھیانک واردات یتھ بستی اندر، یُس تُہۍ سٲری زانان چھِو، کھنبلٕچ اکھ خاص بستی بوٹ کالنی، یُس متصل چھُ یتھ کٔدلس، یُس اکھ تواریٖخی کٔدل چھُ علاقے کھنبلُک۔ چونکہ ٲٹھ گرٕ گٔے یتھ اندر خاکستر، 13 فیملی چھِ تِم یِم زن مکمل طور گٔے خاکستر، حتیٰ کہ یوٗتاہ زیادٕ نۄقصان چھُ کہِ یُس زن یِمن زیبہِ تن لباس اوس، سُہ لباس تہِ ہیوٚک نہٕ یِمو پننہِ جایہِ محفوٗظ کٔرِتھ کینٛہہ۔ اور اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ چھِ یہِ آزمٲیش یتھ بستی تہِ تہٕ اسہِ مُسلمانن تہِ چھِ یہِ آزمٲیش۔ اور یِمن چھُ اکھ بہتریٖن موقعہٕ، یِم بنن صابر اللہ تعالیٰ سٕنٛزِ بارگاہ اندر۔ اور یِم باقٕے مُسلمان چھِ، یِم نہٕ نوٲزۍ امہِ آزمٲیشہِ سۭتۍ اللہ تبارک و تعالیٰ ہن، اور تِم بنن شاکر اللہ تبارک و تعالیٰ سٕنٛزِ بارگاہ اندر، یُس تِمن نذرانہ عقیدت آسہِ، یُس تِمن مال آسہِ، یُس تِمن زرِ کثیر چھُ اللہ تبارک و تعالیٰ ہن عطا کوٚرمُت، اور سُہ تھاین تِم آیتن یتھ سختی ہٕنٛدٮ۪ن یِمن ایامن اندر، یتھ بستی ہٕنٛدِس حقس اندر۔ اور تمام قوم و ملتس چھِ أسۍ مؤدبانہ التماس کران، تمام قوم و ملت کٮ۪ن باغیور جرأت مند مُسلمانن، صاحب ثروتن، یِم آسودٕ حال مُسلمان چھِ، دارالخیریہ، بیت المال، یُس جمعیت اہل حدیثُک اکھ رفٲہی ادارٕ چھُ، واریاہ کال ہٮ۪تھ یُس زن پنٕنۍ خدمات چھُ انجام دِوان یِتھنٕے موقعن پٮ۪ٹھ۔ اور أسۍ آیہِ آز یور، اور یُس دارالخیریہ بیت المالس رفٲہی شکلن ٲس، یتھ اندر بستر تھوو اسہِ، مسال تھوو اسہِ، روٗم ہیٖٹر تھوو، یِم زن یِمن ایامن اندر مخصوٗص اشیاء چھِ، یُس زندگی گُزارنہٕ خٲطرٕ بہتریٖن ذٔریعہٕ چھُ وٕنکیٚنس یِمن خاندانن تہٕ یِمن گرانن ہٕنٛدِ خٲطرٕ، سُہ کوٚر آیتن دارالخیریہ بیت المالن۔ اور نٔو ٹٔرٕن یُس زن دارالخیریہ بیت المال جمعیت اہل حدیث حلقے کھنبل کہِ وساطت آسہِ، سُہ آسہِ نقد رقم یِمن خاندانن ہٕنٛدِس حقس اندر۔ امہِ علاوٕ یِم زن اسہِ باغیور ذمہ دار چھِ، تِمن سۭتۍ صلاح مشور کٔرِتھ، یہِ زن مُمکِن گژھِ، یہِ زن بہتر گژھِ یِمن خاندانن ہٕنٛدِس حقس اندر، تہِ سورُے تھاوو أسۍ یِہنٛدِس حقس اندر آیتن، تاکہِ یِم تہِ گُزارن بڑٕ بہتر زندگی، یِم تہِ گُزارن اکھ خۄشحال زندگی، اور یِم تہِ دِین پنٕنۍ زندگی ہٕنٛز تِم خوشی کرن یِم اسہِ سۭتۍ تقسیٖمن، اور یِم تہِ گُزارن بڑٕ بہتریٖن زندگی۔ أسۍ چھِ ییٚمہِ بستی ہٕنٛدٮ۪ن یا ییٚمہِ علاقہٕ کٮ۪ن بالخصوٗص ضلع اسلام آباد، ضلع اننت ناگ کٮ۪ن بالخصوٗص، تہٕ امہِ علاوٕ یِم باقٕے مُسلمان چھِ، جنوٗبی کشمیٖر چھُ، وسطی کشمیٖر چھُ، شُمالی کشمیٖر چھِ، یِم تہِ مُسلمان چھِ، انسٲنیت کِس بُنیادس پٮ۪ٹھ، اسلام کِس بُنیادس پٮ۪ٹھ، ایمان کِس بُنیادس پٮ۪ٹھ، أسۍ چھِو تۄہہِ سارنٕے مُکلف کران۔ اکاؤنٹ نمبر آسہِ سکریٖنس پٮ۪ٹھ، یُس زن ییٚتچہِ کمیٹی ہُنٛد اکاؤنٹ نمبر آسہِ۔ اکھ وافر مقدار رقم گوٚژھ یِمن اہلِ خانن ہٕنٛدِس حقس اندر جمع گژھُن، تاکہِ اکھ رُت مکان ہیٚکن یِم تشکیٖل کٔرِتھ، اکھ رٕژ زندگی ہیٚکن یِم گُزٲرِتھ، پننٮ۪ن بچن ہٕنٛز اکھ بہتریٖن نشو نما ہیٚکن یِم کٔرِتھ۔ أسۍ چھِ بیٚیہِ اکہِ لٹہِ انتہٲیی زیادٕ مشکوٗر تِمن مُسلمانن ہٕنٛدۍ، یِم یوٚتتھسن آے اور دستِ تعاوُن کوٚرُکھ، چاہے تِم انجمنن ہٕنٛز شکلہِ اندر آیہِ، چاہے تِم انفرٲدی حیثیتس اندر آیہِ، چاہے تِم دیٖنی جماعتن ہٕنٛدِس بُنیادس پٮ۪ٹھ آیہِ۔ جمعیت اہل حدیث حلقہ کھنبل چھُ تہہِ دِل تِہُنٛد شُکر گُزار کہِ تِم آے مُصیبت چہِ یتھ گٔڑِ اندر، تِمو رلوو اسہِ سۭتۍ اتھٕ اور امہِ پتن دِتُکھ ملت واحدہُک اکھ بہتریٖن ثبوٗت، جسد واحدہُک اکھ اعلیٰ مثال کٔرٕکھ پیش یتھ بستی اندر، یۄس زن مزوٗر پیشن ہٕنٛز بستی چھِ، یِم صُبحس چھِ کماونہِ نیران اور شامس چھِ پننِس عیالس کھیاناوان۔ اور أسۍ چھِ یتھ بستی سۭتۍ بالخصوٗص حلقہ کھنبل جمعیت اہل حدیث، تحصیل جمعیت، ضلع جمعیت اور مرکزی جمعیت اہل حدیث جموں و کشمیر کہِ وساطت چھِ أسۍ آز آمٕتۍ اور تِہنٛدِ طرفہٕ چھِ أسۍ شانہٕ بہ شانہٕ یتھ بستی سۭتۍ، یِمن لواحقیٖنن سۭتۍ، یِمن متاثریٖن کُمبن سۭتۍ چھِ أسۍ شانہٕ بہ شانہٕ یتھ زندگی ہٕنٛدِس اتھ، یُس زن اللہ تبارک و تعالیٰ ہن آزمٲیش یِمن چھِ ترٲومٕژ، اتھ اندر چھِ أسۍ تِمن سۭتۍ شانہٕ بہ شانہٕ سۭتۍ۔ اللہ تبارک و تعالیٰ کٔرِن اسہِ تہِ خۄشحال زندگی عطا۔ پنُن مال تھٲیِو آیتن، پنُن نذرانہ عقیدت تھٲیِو آیتن، اور یُس اکاؤنٹ نمبر یی دِنہٕ، اور تتھ اندر کٔرِو اکھ رُت رقم کٔرِو جمع، تاکہ رٕژ زندگی گُزارو أسۍ تہِ، یِہُنٛد اہل عیال گُزارِ رٕژ زندگی۔ وآخر دعوانا أن الحمد لله رب العالمين۔